اسلام علیکُم. تُہۍ وٕچھِو حظ وٕنکٮ۪ن چھِ یَپٲرۍ حظ اَسہِ حظ ڈرٛینیج چَلان. ڈرٛینیج چھِ اَنڈَر کَنَسٹرٛکشَن مگر یَپٲرۍ ووٚن یِمو دوٚپُکھ ہے یہِ حظ گوٚو کَمپٕلیٖٹَن. تُہۍ وٕچھِو یَپٲرۍ کیٛاہ سہلابا چھُ اَسہِ کھَسان. یہِ گوٚو جِنابہِ والا مین ہول, یِم گٔے پایپہٕ پھَچمَژٕ, یہِ گوٚو مین ہولو پیٚٹھۍ آب کھَسُن. جِناب تُہۍ وٕچھِو دٔلیٖل کیٛاہ چھےٚ یَپٲرۍ. اَسہِ حظ چھُ مکانَن منٛز تہِ آب ووٚتھمُت. اَسہِ حظ کوٚر ایس ایم سی یَس تہِ, ایرا والٮ۪ن تہِ, ایچ آر سی سی یَس تہِ أپیٖل, یہِ کٔرۍتو ٹھیٖک. مگر کانٛہہ چھُنہٕ پٔتمہِ اَکہِ ڈۄڈ رٮ۪تہٕ پٮ۪ٹھ تُہۍ وٕچھِو حظ یَپٲرۍ کیٛاہ کیٛاہ مَسلہٕ چھُ اَسہِ. اَسہِ چھُنہٕ بَنان یَپٲرۍ نہ بَچَن نیرُن نہ بُزَرگَن نیرُن. وٕچھ حظ یَپٲرۍ حظ چھِ نٲلۍ أسۍ وَسان, زَن چھِ کیٛاہ وَنو بہٕ تۄہہِ وَسان. تُہۍ وٕچھِو گَرَن نٮ۪برٕ کَنۍ کیٛاہ واٹَر یہِ چھےٚ. وٕچھِو حظ یہِ حظ گوٚو مین ہولَس اَسہِ آب وَسان پیٚٹھۍ. یہِ حظ گوٚو یہِ جِناب, یَتھ چھُ بَنیومُت اَسہِ, کیٛاہ وَنو بہٕ تۄہہِ, یِہوٚے چھُ اَسہِ پوٗرٕ کالنی پھیران. اَسہِ حظ ژاوان آنٛگنَن منٛز تہِ آب. وٕچھِو حظ دِیِو حظ نظر زٔمیٖنو مٔنٛزۍ کیٛاہ چھُ آب کھَسان. اَمہِ پَتہٕ وٕچھِو حظ تُہۍ سٲنۍ لٮ۪وَل کوٚت وٲژ ییٚتہِ. سُہ حظ کھٔژ سَڑکَن پٮ۪ٹھ. ییٚتہِ حظ اوس وٕنکٮ۪ن آسان آبٕے نہٕ کیٚنٛہہ, خۄشِک اوس آسان. وٕچھِو حظ أسۍ حظ چھِ بَچَن گانے شاہ ہمدان لین سٮ۪کٹَر سٮ۪کَنٛڈ لین فایِو پٮ۪ٹھ وَنان. اَسہِ حظ بَنٲو ییٚتہِ اِرا والیو ڈرٛین حظ, یۄس زَن کہِ أسۍ ٲسۍ بَڑٕ تِہِنٛدۍ شُکُر گُزار تِمو بَنٲو اَسہِ ڈرٛینیج. اَسہِ کیٛازِکہِ سُہ اوس اَسہِ دٔریانہ مُطالبہٕ سون, سُہ کوٚر تِمو پوٗرٕ. مگر یَنہٕ یہِ ڈرٛین تِمو بَنٲو, اَسہِ حظ گوٚو یہِ آب حظ آو یُتھُے حظ یِمو یہِ چالوٗ کٔر, یہِ کٔر کَنٮ۪کٹ, یہِ آب حظ آو اَسہِ سورُے یور. تُہۍ ہیٚکِو وٕچھِتھ پانہٕ کہِ یہِ چھُ اَسہِ سورُے یَپٲرۍ بَنے اَسہِ واٹَر لاگِنۍ. یہِ چھُ وٕنکٮ۪س سُہ وقت ییٚمہِ وِزِ یہِ چھُ اَسہِ وٕنکٮ۪س سُہ وقت ییٚمہِ وِزِ نہٕ اَسہِ اوس آسان آب یَپٲرۍ کِہیٖنۍ تہِ جمع. یہِ آب حظ گوٚو اَسہِ سورُے جمع یِمَن زٔمیٖنَن منٛز. اَسہِ چھُنہٕ بَنان بَچَن نہٕ نیرُن, بُزَرگَن نہٕ نیرُن. یَتھ چھُ سٮ۪ٹھاہ, أسۍ چھِ محکَمَس وَنان, ایرا والٮ۪ن خصوٗصاً عابِد صٲبَس گُزٲرِش کَران. اَسہِ کَریو تِہِنٛدٮ۪ن یِمَن مُلٲزمَن سۭتۍ کَنٹیکٹ واریاہ لَٹہِ, بَٹ دے ڈِڈنٛٹ رٮ۪سپونٛڈ حظ. أسۍ چھِ رِکوٮ۪سٹ کَران اَسہِ کٔرۍتو یہِ مَسٲیِل حل, یہِ نَتہٕ کٔرۍتو یہِ ڈرٛینٕے بنٛد, اَسہِ چھُنہٕ ضوٚرَتھ یہِ. مہربٲنی. بِلکُل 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 چھُ سُہ چھُ اَسہِ دیُتمُت گۄڈنیُک دۄہ, تَمہِ پَتہٕ چھِنہٕ تٔمۍ نظرا وَزرا دِنۍ, تٔمۍ کوٚر تِمن حوالہٕ. أسۍ ییٚلہِ کہِ سِٹاٹ اَسہِ سِٹاٹ کَریو شوکت صٲب چھِ, یِمو کَریو تِمن ہے تُہۍ مہٕ کٔرِو یہِ ڈاوُن کِہینۍ, تُہۍ کٔرِو اَپ, تُہۍ مہٕ کھٔنِو بۄن زیادٕ کِہینۍ. کہِ تِمو مون نہٕ تہِ کیٚنٛہہ, صرف ترٛایہِ تِمو پانٛژھ ٲٹھ پایپہٕ تہِ تھوٚد, توکُن چھُنہٕ آب گژھان کِہینۍ. باقٕے یُس تِمو تَمہِ پَتہٕ گٔے, تِمو کوٚر منمٲنی سٲرٕے. تِمو لوٗٹ ییٚتٮ۪تھ ییٚتٮ۪تھ کٔر تِمو, تِمو کٔر بِزنِس ییٚتٮ۪تھ, تِمو کٔر نہٕ پَبلِکٕچ بِزنِس حظ کوٚرُکھ میٚژ کٕنِکَن, یۄس تِم میٚژ یا درٛایہِ سۄ کٕنِکھ سۄ آسہِ پنٛداہ شیٚتھ رۄپیہِ. پَبلِکہِ فَلاح خٲطرٕ کوٚرُن تِمو کِہیٖنۍ. یوٗتاہ پونٛسہٕ لٔگِتھ, یوٗتاہ کَرورَن منٛز لوٚگ اَتھ پونٛسہٕ, کَرورَن منٛز پونٛسہٕ لٔگِتھ چھِ عوامَس تکلیٖف. آب چھُ تٔتی, آب اوس نہٕ اَسہِ آسٲنی, آب آو اَسہِ کہِ ییٚلہِ کہِ ییٚلہِ کہِ اَسہِ واریاہ لَٹہِ اِنجیٖنَر صٲبَس فون کٔر, سُہ چھُنہٕ یَتھ منٛز کٕہٕنۍ تہِ اِنٹَرفِیَر. رٮ۪تھ ووت تٔمِس وَنان صُبحَس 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 صُبحَس, رٮ۪تَس ووت تٔمِس أسۍ نَژناوان. ییٚلہِ کہِ یَپٲرۍ ہیوٚتُن شیٖن اَگرے پیوٚو, أسۍ چھِ نٮ۪بر نیرُن حرام. سون بَچَس یہِ حظ چھُ سَمپَس پرٛابلِم, سَمپ چھُنہٕ آب کَڑان کِہیٖنۍ. مگر ییٚلہِ اَسہِ تَتھ تِمَن یوٗ ای ڈی سی یَس سۭتۍ کَنٹیکٹ کوٚر, تِمو ہوو, تِمو سوٗز اَسہِ کِلِپ. وٕچھ حظ ساڑٕ کاہ آسہٕ تَمہِ وِز تِمو سوٗز کِلِپ. تَتہِ اوس نہٕ آبٕے کِہیٖنۍ سَمپَس منٛز, مگر اَسہِ اوس ییٚتہِ توتہِ آب, مگر پیٚٹھۍ اوس نہٕ کھَسان کیٚنٛہہ, مگر آب اوس ڈرٛین فُل بٔرِتھ. أسۍ چھِ گُزٲرِش کَران اَتھ دیٖتو نظرِ ہِنٛد, اگر اَندِ اگر نَے اَندِ أسۍ حظ کَرو یہِ ڈرٛین بنٛد. اَسہِ نہٕ حظ گژھِ نہٕ پَگاہ وَنُن. اَسہِ چھَنہٕ ضوٚرتھٕے, اَسہِ چھَنہٕ ضوٚرتھٕے, أسۍ ٲسۍ اَمہِ برونٛہٕے ٹھیٖک. اَسلامُ علیکُم.